اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ۔ ٹاٹھیو بچو، وٕنکیٚنَس پرناو بہٕ ٲٹھمہِ جمٲژ ہٕنٛدٮ۪ن بچن کٲشِر کِتاب، تہٕ یُس سون سبق اوس، سُہ اوس مخدوٗم صٲب۔ تہٕ یہِ مخدوٗم صٲبُن سبق یُس چھُ گوٚبرو، یہِ مۄکلو اَسہِ سورُے پٔرِتھ راتھ۔ آز کَرو أسۍ یِمَے الفاظ معنی تہٕ بیٚیہِ کینٛہہ سوال۔ ٹاٹھیو بچو، تُہۍ تھٲیِو یوکُن یَتھ کِتابہِ کُن گوٚو، تُہۍ کٔرِو پنٛنہِ کِتابہِ ہُنٛد صفہٕ نمبر 42۔ پٮ۪ٹھ کِنۍ چھِ ہٲوِتھ مشق لفظ تہٕ معنی، یعنی کہِ یَتھ أسۍ الفاظ معنی وَنان چھِ۔ لفظ اعتراف کَرُن، گوٚو اعتراف کَرُن گوٚو گوٚبرو مانُن یا اقرار کَرُن، یعنی کہِ مانُن، اقرار کَرُن۔ تصوف گوٚو گوٚبرو علمِ معرفت، روحٲنی بصیرت، مذہبِ اسلامٕکۍ روحٲنی فلسفہٕ۔ یعنی کہِ تصوف کیٛاہ گوٚو؟ ییٚلہِ علمِ بصیرت یُس آسہِ، روحٲنی علم آسہِ، علمِ معرفت آسہِ یا اسلامی روحٲنی فلسفہٕ آسہِ۔ شریعت گوٚو گوٚبرو قرآنِ مجیٖد مُطابق اسلامی قانوٗن۔ چھا سا ٹھیٖک؟ یعنی کہِ قرآنِ مجیٖد مُطابق اسلامی قانوٗن۔ لوٚر روزُن گوٚو گوٚبرو مٲل بَرُن، دِلچسپی ہاوٕنۍ۔ یعنی کہِ کُنہِ جایہِ، یہِ چھِ وَنان لوٚر، یہِ ہسا چھِ أمِس سۭتۍ کیٛاہ دِلچسپی، أمِس مٲل کُنہِ چیٖزُک۔ لوٚب روزُن گوٚو گوٚبرو دوٗر ہیوٚن، لوٚب روزُن گوٚو دوٗر ہیوٚن، بیوٚن روزُن، یعنی کہِ الگ الگ روزُن۔ تیٖر اندٲزی گوٚو تیٖر چلاوُن۔ تیٖر لاینٕچ کھیل، مٲدانہِ جنگس منٛز تیٖر لایِنۍ۔ یعنی کہِ گوٚبرو برونٛہہ ٲسۍ یِوان تیٖر اندٲزی کرنہٕ، پتہٕ ٲسۍ یِوان تیٖر لگاونہٕ کُنہِ نِشانس۔ تہٕ یِتھ پٲٹھۍ تۄہہِ آسیو بوٗزمُت تٲسۍ بٹُن کان، ییٚلہِ سُہ تیٖر لگاوان چھِ تٔمِس نِشانس، پتہٕ چھُ سُہ بنان بادشاہ۔ شیخ الاسلام، شیخ الاسلام گوٚو گوٚبرو مُسلمانن ہُنٛد مذہبی زیُٹھ۔ یُس اَسہِ مُسلمانن چھُ زیُٹھ آسان، تَس چھِ وَنان شیخ الاسلام۔ مشٲیِخ، مشٲیِخ گوٚو گوٚبرو شیخ لفظُک جمع، یعنی کہِ شیخُک جمع گوٚو مشٲیِخ، یعنی کہِ عٲلِم یُس آسہِ، یُس فٲضِل آسہِ، یَس یعنی کہِ واریاہ علم آسہِ۔ فقہ گوٚو گوٚبرو شریعت کٮ۪ن قوانیٖنن ہُنٛد علم، علمِ دیٖن۔ أسۍ کیٛاہ چھِ وَنان فقہ، فقہ یعنی کہِ فقہ گٔے سُہ شریعتی قانوٗن یَتھ منٛز اسلامی علم آسہِ ہاونہٕ۔ تفسیٖر، تفسیٖر گوٚو گوٚبرو وضاحت، قرآنِ مجیٖدُک شرح، یعنی کہِ تفسیٖر، قرآنِ شریٖف گوٚو تفسیٖر، چھِنہ تفسیٖر وٲلۍ، یعنی کہِ یُس تَمیُک وضاحت آسہِ۔ منطق، منطق گوٚو یُس علم عقلی دلیٖلو سۭتۍ حقس تہٕ ناحقس فرق کرِ۔ منطق گوٚو گوٚبرو سُہ علم یُس ہسا اصلی حقس تہٕ بیٚیہِ ناحقس اورٕ یورٕ فرق کرِ۔ ولی اللہ، خدا صٲبُن ٹوٹھ روحٲنی بُزرگ۔ ولی اللہ گٔے بُزرگ، کم گٔے بُزرگ؟ خدا صٲبٕنۍ ٹٲٹھۍ، یِم روحٲنی بُزرگ وَنان چھِ۔ اَمہِ پتہٕ گوٚو پیج نمبر 43 پٮ۪ٹھ۔ خانقاہ، خانقاہ گوٚو خدا دوستن، درویشن تہٕ علم گار والٮ۪ن ہٕنٛز روزُن جاے۔ خانقاہ گٔے تِم جایہِ ییٚتہِ یِم یا بُزرگ چھِ ٲسمٕتۍ روزان، درویش چھِ روزان، چھِ ہسا گوٚبرو، یِمن جاین چھِ وَنان أسۍ خانقاہ۔ مُبلِغ گوٚو تبلیغ کَرُن وول، کَتھ وَنَن وول۔ مُبلِغ گوٚو یُس تبلیغ آسہِ کَران، یُس کَتھ آسہِ وَنان۔ بابا داوٗد خاکی رحمتہ اللہ، تھدِ پایِک عٲلِم، ادیٖب، شٲعر تہٕ ولی اللہ۔ وفات 994 ہجری۔ تہٕ بابا داوٗد خاکی کُس چھُ؟ تہٕ یہِ ہسا اوس اکھ تھدِ پایُک عٲلِم، ادیٖب تہٕ شٲعر، بیٚیہِ اوس خدا صٲبُن دوست، ولی اللہ۔ دَپان یِم ہسا گٔمٕتۍ چھِ یِم عالمہٕ 994 ہجری منٛز۔ خواجہ اسحاق قاری رحمتہ اللہ علیہ، صاحبِ حال بُزرگ تہٕ سلسلۃ العارفین کِتابہِ ہُنٛد مُصنِف۔ دَپان یہِ ہسا چھُ یُس یہِ خواجہ اسحاق قاری چھُ، أمۍ ہسا چھِ اکھ کِتاب لیٚچھمٕژ، سلسلۃ العارفین کِتاب۔ چھِ ہسا گوٚبرو شیخ احمد ژوگلی، شیخ احمد ژوگلی رحمتہ اللہ علیہ کیٛاہ تھدِ پایِک صاحبِ بُزرگ۔ ژوگلی ہٕنٛدۍ وارِ چھِ مدفن۔ دوٚپُن یِم ہسا ٲسۍ بڑِ پایہِ تھٔدۍ بُزرگ ماننہٕ یِوان۔ شیخ نوٗر وزیر ریشی رحمتہ اللہ علیہ۔ شیخ نوٗر وزیر ریشی کُس اوس؟ کٔشیٖرِ ہُنٛد اکھ مشہوٗر ریوٚش، یَس شنٛگ بی بی ہٕنٛدِس مرقدس نکھ کھویہِ ہامہِ اسوادٕ چھُ۔ یہِ ہسا دَپان یُس ہسا شیخ نوٗر، دَپان یہِ ہسا چھُ کٔشیٖرِ ہُنٛد اکھ مشہوٗر ریوٚش، یعنی کہِ ییٚتیُک اکھ مشہوٗر ریوٚش۔ دَپان یُس شنٛگنہِ بی بی ہٕنٛدِس مرقدس نکھٕ کھویہِ ہامس اسواد چھُ گوٚبرو۔ عطا محمد خان، کٔشیٖرِ ہُنٛد پٹھان گورنر۔ دوٚپ عطا محمد خان، یہِ ہسا اوس کٔشیٖرِ ہُنٛد پٹھان گورنر۔ 1808 پٮ۪ٹھ 1813 عیٖسویَس تامَتھ اوس یہِ کشمیٖرَس منٛز کیٛاہ؟ گورنر۔ شیخ حضرت سلطان العارفین، حضرت سلطان العارفین، حضرت شیخ حمزہ مخدومی صٲبَس ٲسۍ وَنان حضرت شیخ سلطان العارفین۔ دوٚپ یِم ٲسۍ زامٕتۍ 1494 عیٖسویَس تہٕ 1566 عیٖسویَس منٛز گٔے یِم عالمہٕ۔ نوٗر الدیٖن ریٖشی، یِم گٔے شیخ العالم، یُس نوٗر الدیٖن ریٖشی، أمِس چھِ وَنان شیخ العالم۔ یِم ٲسۍ 1367 عیٖسویَس منٛز زامٕتۍ تہٕ 1438 عیٖسویَس منٛز نِیوُکھ یِم دُنیا پٮ۪ٹھ تشریٖف۔ سلطان حسن شاہ، دۄہ سلطان حسن شاہ اوس 1467 عیٖسویَس منٛز زامٕتۍ تہٕ 1484 عیٖسویَس منٛز گٔے یِم عالم کٔشیٖرِ ہُنٛد اَکھ بادشاہ۔ دَپان یہِ سلطان حسن شاہ تہِ اوس کٔشیٖرِ ہُنٛد اَکھ بادشاہ۔ پَتہٕ چھِ یِم جگہو جواب لیکھِو۔ مخدوٗم صٲب کَتہِ تہٕ کر ٲسۍ زامٕتۍ؟ مخدوٗم صٲبنِس لۄکچارَس مُتعلِق لیکھِو پانٛژھ جملہٕ۔ مخدوٗم صٲب کَمہِ ناوٕ سۭتۍ چھِ یِوان یاد کرنہٕ؟ ژوٗرِم سوال چھُ، مخدوٗم صٲب کیٛاہ نصیحت ٲسۍ لُکَن کران؟ مخدوٗم صٲبُن اَستان کَتھ جایہِ چھُ تہٕ اَتہِ کر چھُ مٲلہٕ لگان؟ تہٕ گوٚبرو، یِم چھِ کینٛہہ سوال تہٕ یِہُنٛد جواب چھُ مےٚ لیوٗکھمُت، مگر اَمہِ بغٲر ووٚن مےٚ گوٚبرو تۄہہِ کہِ تۄہہِ دِمو أسۍ یہِ ایساینمٮ۪نٛٹ کٔرِتھ یِم سوالَن ہُنٛد جواب۔ گۄڈٕنیُک اوس مخدوٗم صٲب کر تہٕ کَتہِ اوس زامُت؟ اَتھ چھُ گوٚبرو جواب، مخدوٗم صٲب زاے 900 ہِجریَس منٛز زٲنگیٖر علاقہٕ کِس تُجر گامَس منٛز۔ دوٚیِم اوس گوٚبرو، مخدوٗم صٲبَس پٮ۪ٹھ کٔژ لیکھٕنۍ؟ پانٛژھ جملہٕ۔ یُس یہِ گۄڈٕنیُک جملہٕ چھُ، مخدوٗم صٲب اوس لۄکچارٕ پٮ۪ٹھَے خۄش کلام تہٕ پٔزیٖر۔ دوٚیِم چھُ، مخدوٗم صٲب اوس آوارٕ شُرٮ۪ن نِش لوٚب روزان۔ ترٛیٚیِم گوٚو، مخدوٗم صٲب اوس خاموشی تہٕ تنہٲیی پسنٛد کران۔ ژوٗرِم چھُ، مخدوٗم صٲب ٲسۍ تیٖر اندٲزی تہٕ گُرۍ سوارِ ہُنٛد سخ شوق۔ پوٗنٛژِم چھُ گوٚبرو، مخدوٗم صٲبَس اوس تیز یاد ووتُر۔ چھا سا گوٚبرو؟ تہٕ بیٚیہِ ترٛیٚیِم سوال چھُ، مخدوٗم صٲب کَمہِ کَمہِ ناوٕ سۭتۍ چھِ یِوان یاد کرنہٕ؟ مخدوٗم صٲب چھُ سلطان العارفین، شیخ حمزہ، محبوب عالم ناوٕ سۭتۍ یاد یِوان کرنہٕ۔ تہٕ شیٚیِم سوال، ژوٗرِم سوال یُس چھُ گوٚبرو، سُہ اوس یہِ کہِ مخدوٗم صٲب کیٛاہ اوس لُکَن وَنان؟ مخدوٗم صٲب اوس لوٗکَن وَنان زِ خۄدایہِ کریٖم سٕنٛز کٔرِو عبادت تہٕ دُنیٲوی طور رٕژَن کامٮ۪ن ہُنٛد کٔرِو پرچار۔ تہٕ پوٗنٛژِم سوال تہٕ لاسٹ ٲخری سوال یُس اوس گوٚبرو، سُہ اوس یہِ کہِ مخدوٗم صٲبُن اَستان کَتہِ چھُ تہٕ اَتہِ کر چھُ لگان مٲلہٕ، یعنی کہِ اَتہِ کر چھُ وۄرثہٕ لگان۔ مخدوٗم صٲبُن اَستان چھُ کوہہِ مارنَس پٮ۪ٹھ۔ اَتھ زِیارتَس پٮ۪ٹھ چھِ ہمیشہِ لوٗکَن ہٕنٛز رٔج آسان لٔجمٕژ۔ پرٛٮ۪تھ ؤریہِ چھُ 26مہِ صفر یِہُنٛد دۄہ مناونہٕ یِوان تہٕ وۄرُس لگان، وۄرُس لگان گوٚبرو، مٲلہٕ لگان۔ تہٕ یُتُے چھُ گوٚبرو، تہٕ صُبحَس پَکو أسۍ اَمہِ برٛونٛہہ کُن۔ بِہِو خۄدایَس حوالہٕ، خدا حافظ۔